السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، کلاس سِکِستھ، رانی جشومتی یُس سبق چھُ، سُہ چھِ أسۍ پران آز پارٹ 2 اَمیُک پران۔ دوٚیِم پیرا۔ اَکہِ دۄہ اوس قندھارچہِ شہزٲدۍ سویمبر۔ قندھار، قندھار وَنو بہٕ تۄہہِ گوٚبرو، قندھار یُس چھُ، یہِ چھُ پاکِستانَس منٛز اَکھ جاے اَکھ قندھار، قندھار افغٲنِستانَس منٛز، سوری، افغٲنِستانَس منٛز قندھار جاے اَکھ۔ دَپان اَتہِ چھِ یُس شہزٲدۍ ٲس، أمِس ٲس سویمبر۔ سویمبر کیٛاہ گٔے؟ سویمبر ٲس اَکھ رسم اَکھ۔ اَتھ منٛز کیٛاہ ٲسۍ کران کٲم؟ اَتھ منٛز ٲس یُس رٲنۍ ٲس، یُس بادشاہ، سوری، یُس بادشاہ سٕنٛز کوٗر ٲس، شہزٲدۍ آسان، یہِ ٲس پَنُن خانٛدار چُنان۔ یعنی کہِ واریاہ شہزادٕ یِم ٲسۍ، یِم ٲسۍ یِوان، پَتہٕ ٲسۍ یِم پانہٕ ؤنۍ جنگ کران، تلوار بٲزی ٲسۍ کران۔ پَتہٕ یُس تَتہِ زینان اوس، تٔمِس سۭتۍ ٲس شہزٲدۍ کیٛاہ کران؟ خانٛدر ٲس کران، پَنٕنۍ بہادُری ٲس سٲری ہاوان۔ پَتہٕ یُس لاسٹَس پٮ۪ٹھ بہادُر، یُس ساروی کھۄتہٕ بہادُر اوس آسہِ ہے یِمو منٛز، سُہ اوس یِوان، تٔمِس سۭتۍ اوس یِوان، یہِ سویمبر ٲس چلان۔ پَتھ کالہِ اوس بادشاہ کورٮ۪ن ہٕنٛدِ خٲطرٕ خانٛدر ژھارنہٕ باپتھ سویمبر مَناونہٕ یِوان، یہِ تۄہہِ مےٚ گۄڈٕ تہِ ووٚنمو۔ طرفاتن ٲسۍ ترٛوٚیہِ کران زِ انہٲرۍ شہزادٕ أنِن تشریٖف تہٕ بادشاہ کورِ چھِ پننہِ خٲطرٕ تِمو منٛز خانٛدار ژارُن۔ شہزادٕ ٲسۍ تشریٖف اَنان تہٕ راز کوٗر ٲس کانٛہہ شرط تھاوان، یُس شہزٲدۍ شرط پوٗرٕ کرِ ہے، تس سۭتۍ اوس راز کورِ خانٛدر یِوان کرنہٕ۔ شری کرشن جی تہِ آو متھرایہِ پٮ۪ٹھ قندھار چہِ شہزٲدۍ ہٕنٛدِس سویمبرس منٛز شٲمِل سپدنہٕ خٲطرٕ۔ کُس؟ شری کرشن جی۔ یعنی کہِ ییٚمہِ سۭتۍ ہِندوٗوَن کیٛاہ چھُ عقیٖدٕ چھِ کہِ بھگوان کِس روٗپَس منٛز ماننہٕ یِوان۔ راز دامودر اوس مٲلۍ سٕنٛدۍ مارٕ سپدُن پھینٹان۔ راز دامودرَس کیٛاہ اوس؟ أمۍ سُنٛد اوس مٲلۍ سُنٛد مارٕ سپدُن کیٛاہ اوس أمِس واریاہ پھینٹان، واریاہ پھۄشان ٲسٕس، ژَران ٲسٕس۔ پھینٹان چھِنہ، پھینٹان چھِ وَنان کٲشِر پٲٹھۍ، ژَران ٲسٕس، پھۄشان ٲسٕس۔ تٔمۍ کوٚر شری کرشن جی یَس تہٕ تَس سٕنٛدِس فوجَس پٮ۪ٹھ حملہٕ۔ کیٛاہ کوٚرُن تَس سٕنٛدِس فوجَس پٮ۪ٹھ حملہٕ؟ مگر اَتھ حملَس منٛز سَپُد سُہ پانہٕ مار۔ کیٛاہ سَپُد؟ پانہٕ مار۔ سُہ ہے مٲلۍ سُنٛد بدلہٕ، مگر تَس سَپُد پانہٕ مار۔ راز دامودر اوس نہٕ اَمہِ وقتہٕ کانٛہہ وٲرِث۔ یعنی أمِس اوس نہٕ اَمہِ وقتہٕ کانٛہہ وٲرِث کِہیٖنۍ۔ وٲرِث مطلب گٔیا یِہوٚے کہِ أمِس اوس نہٕ پَنُن نیٚچو اولاد کِہیٖنۍ، کہِ سُہ کیٛاہ بَنایہِ أمِس وٲرِث۔ فوج ہیوٚتُن چھَلہٕ چھانٛگَر گژھُن، یعنی فوج ہیوٚتُن اورٕ یورٕ گژھُن۔ ییٚلہِ نہٕ تِمَن کانٛہہ زیُٹھ اوسُے کِہیٖنۍ، یِم ہیٚژٕن اورٕ یورٕ گژھٕنۍ۔ ؤزیٖرَن أمیٖرَن لٲج بادشاہی خٲطرٕ ٹھَم ٹھَم، یعنی پانہٕ ؤنۍ لٲجِکھ لَڑٲے۔ یعنی اَڑٮ۪ن ؤزیٖرَن، اَڑٮ۪ن أمیٖر یِم لوٗکھ ٲسۍ تِژھ بٲرۍ یِم آسان ؤزیٖر آسان، یِم مِنِسٹَر آسان، یِم ہٮ۪نٛگہٕ دار لوٗکھ آسان تِژھ بٲرۍ، تِمَن لٲج پانہٕ ؤنۍ ٹھَل ٹھۄل، ٹھَم ٹھَم لٲجِکھ۔ لوٗکھ گٔے پانہٕ پنٛنہِ پنٛنہِ، پَن پَن، کیٛاہ گٔے تِم؟ پَن پَن الگ الگ گٔے تِم۔ طاقتور قبیٖلہٕ ہیٚتِن بٕتھِ پھِرِ گژھٕنۍ۔ یعنی یِم طاقتور قبیٖلہٕ یِم ٲسۍ تَمہِ وقتہٕ، تِم کیٛاہ ہیٚتِن بٕتھِ پھِرِ گژھٕنۍ۔ بٕتھِ پھِرِ مطلب کیٛاہ گوٚو؟ تِم ہیٚتِن رِوولٹ کَرُن، تِم ہیٚتِن خلاف گژھٕنۍ۔ بٕتھِ پھِرِ گژھُن گوٚو خلاف گژھٕنۍ، پھیٖرِتھ گژھٕنۍ۔ رانی جشومتی ہیٚژ تدبیٖرس تہٕ دانٲیی، تدبرس تہٕ دانٲیی کٲم۔ یعنی تدبیٖر، تدبرس تہٕ دانٲیی ہیٚژٕن کٲم، چالٲکی ہیٚژٕن کٲم، تدبیٖر بناین، یِم بناین، کیٛاہ بناین؟ تدبیٖر کرن کٲم، بناین، دانٲیی ہیٚژٕن کٲم، چالٲکی ہیٚژٕن کٲم، عقلہِ ہیٚژٕن کٲم۔ لائحہ عمل کوٚرُن، سُہ لائحہ عمل کوٚرُن استعمال، ییٚمہِ سۭتۍ کیٛاہ کَرِ کٲم، ییٚمہِ سۭتۍ قوبوٗ ہیٚکہِ ہے فوج گٔژھِتھ۔ وفادار فوجی سردار تہٕ مُلٲزِم لَیہِ أنِتھ سنبھولُن تختہٕ۔ یعنی تِم أنِن پانَس قوبوٗ، تِم کٔرِن پانَس اَنڈَر، یِم وفادار فوج ٲسِن، پَتہٕ سنبھولُن تختہٕ، بَنے پانَے۔ کوٚرُن پنٛنی یُس بادشٲہی ہُنٛد کوٚرُن اعلان۔ راز دامودر سٕنٛدِ مرنہٕ پَتہٕ زاو تَس نیٚچو۔ کیٛاہ زاوُس تَتھ؟ نیٚچو۔ جشومتی کوٚرُس بال گوٗنٛد ناو۔ کیٛاہ کوٚرُس ناو؟ بال گوٗنٛد کوٚرُس ناو۔ جشومتی ٲس سٮ۪ٹھاہ دوٗر اندیش، یعنی کہِ سٮ۪ٹھاہ نظر ٲس تٔمِس، واریاہ دوٗر ٲس تٔمِس، یعنی یِنہٕ وٲلِس وقتَس پٮ۪ٹھ تہِ ٲس تٔمِس نظر۔ تٔمۍ کوٚر یہِ ست زاو نیٚچو ولی عہد مقرر تہٕ پانہٕ روٗزٕس سرپرستی کران۔ یعنی کہِ یُس یہِ زایہِ شُر چھُ، أمۍ سُنٛد یہِ شُر اوس لۄکُٹ، یہِ کوٚرُن ولی عہد مقرر۔ یعنی کہِ یہِ ہسا کرِ کٲم، ولی عہد، یہِ ہسا بنہِ حکوٗمتُک وٲرِث ہسا بنہِ یِہوٚے، یُتھُے یہِ بوٚڑ گژھِ۔ یِتھ پٲٹھۍ تۄہہِ پوٚرمُت آسیو کہِ اکبر یُس اوس، اکبر ییٚلہِ مۄغل بادشاہ یُس اوس، یہِ اوس ٹوٹل 14 وُہُر اوس سُہ، دَپان سُہ اوس ٹوٹل 14 وُہُر، ییٚمہِ دۄہ سُہ کیٛاہ آو، تختَس پٮ۪ٹھ آو تھاونہٕ۔ تہٕ سرپرستی کیٛاہ ٲسٕس کران؟ سرپرستی کرِ ہے پانہٕ جشومتی۔ تۄہہِ اوس سَمجھَس منٛز؟ تہٕ سُہ ییٚلہِ 15 وُہُر ووت، اَدٕ کوٚرُن تَس تخت تہٕ تاج حوالہٕ۔ یعنی کہِ ییٚلہِ سُہ بالغ گوٚو، بالغ مطلب کہِ ییٚلہِ 15 وُہُر ووت، سُہ کوٚرُن تٔمِس تاج و تخت حوالہٕ۔ تہٕ مگر 15 وُہُر شُر کیٛاہ ہیٚکہِ ہے چلٲوِتھ؟ تہٕ سُہ اوس حکوٗمت ہُنٛد کٲم کار اوس سُہ پانَے چلاوان۔ جشومتی روٗز 15 ؤرِیَن حکوٗمت کران۔ کیٛاہ روٗز سُہ 15 ؤرِیَن حکوٗمت کران؟ دُشمنن لوٚگ ٲس تھوٚپ، بُتھِ پھِر أنِن کاپہِ۔ کاپہِ کیٛاہ گوٚو؟ کنٹرولَس منٛز اَنٕنۍ۔ کاپہِ اَنُن گوٚو کنٹرولَس منٛز اَنٕنۍ۔ تۄہہِ گوٚبرو سَمجھَس منٛز؟ تہٕ اَمہِ برٛونٛہہ کُن پَرو أسۍ اِنشاء اللہ صُبحَس۔